یوٚتام نہٕ بیٚہمہٕ نہٕ، یوٚتام نہٕ یِم نفر تہِ کَڑَن۔ گوٚبرِ، گوٚبُر، وۄتھ ژٕ کورِ تھوٚد، وۄتھ۔ وۄتھ ژٕ ووٚنمَس زُو۔ رَٹہِ کوٗری ووٚن مےٚ زُو۔ یاد حض چھُم پٮ۪وان کوٗرِ سُہ دۄہ۔ دَپان ٲسٕم، لالا، بہٕ حض زینہٕ پننہِ خانٛدرٕ خٲطرٕ پانے۔ دَپان ٲسٕم، لالا، بہٕ نہ دِمے ژےٚ کٕہٕنۍ کٲم کرنہٕ۔ وٕنکیٚس چھکھ دربٕدر، بہٕ حض چھُس دَپان، کوٗر آسہِ کیٛاہ بَنہِ؟ خۄدایا، أسۍ کیٛاہ کرو؟ رَٹہِ ووٚن مےٚ زُو، ژےٚ یہِ دام تہٕ مےٚ تہِ چھےٚ اَپارِ کٲم، کیٛاہ کرٕ، سٲرٕے کٲم ٲسٕم سُے تُلان، ووٚن مےٚ زُو۔ بیٚیہِ ژٕ، ہا یہِ کمل سیوٚد پٮ۪ٹھ پانس۔ کیٛاہ کرو میانہِ خۄدایہِ؟ فون تہِ چھُ کُس تام کران۔ ہیلو۔ السلام علیکم سر۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ سر، کتہِ چھُو؟ تُہۍ چھِو نہٕ نظرٕے دِوان یوکُن۔ کٕہٕنۍ ٹینشن چھُنہٕ، ژٕ روز خۄش، بہٕ چھُس تھوڑا بہت آوُر پہم تَمے موٗجوٗب۔ مےٚ چھےٚ تھوڑا بہت خطرناک پرابلم رژھ کھنٛڈ۔ سر، حساب تہِ اوس نہٕ حض کرُن۔ کٕہٕنۍ ٹینشن چھُنہٕ، بہٕ کھسہٕ پانے، تھوڑا بہت چھُس بہٕ وُنہِ آورُے یورٕ۔ خٲرٕے چھا؟ اہن حض، خیریت حض چھُ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ بہٕ وَنَے ژےٚ پانے دٔلیٖل کیٛاہ چھےٚ۔ حالس روز ژٕ پننِس اَتٮ۪ن کارس، وۄنۍ چھُکھ مےٚ اَتٮ۪ن تھوٚومُت، مےٚ چھُنہٕ کٕہٕنۍ ٹینشن، مےٚ چھِ یَپٲرۍ تھوڑا بہت ایمرجنسی۔ تیٚلہِ کر حض یِیِو سر؟ وۄنۍ وٕچھ بہٕ اِنشاء اللہ دۄن ژۄن دۄہن منٛز دِمہٕ بہٕ اِنشاء اللہ نظر توکُن ہوٹلس پٮ۪ٹھ تہِ کار۔ لول حض چھُ آمُت۔ کٕہٕنۍ پرواے چھُنہٕ، روٗزِو خۄش، مہ ہیٚیِو ٹینشن، مےٚ چھِ تھوڑا بہت یورٕ پرابلم آسان تَمے موٗجوٗب۔ شُکریہ، شُکریہ سر۔ اَدٕ سا، اَدٕ سا، بِہِو خۄدایَس حوالہٕ۔ مےٚ ما چھُنہٕ تِمَن کِہیٖنۍ۔ بہتر چھُ نیرُن، لیٹ تہِ گژھِ۔ کوٚرمُت یہِ دروازٕ۔ ٹھیٖک چھُ، اوکے، اوکے۔ رَٹہٕ کورِ ووٚن مےٚ یہِ زُو۔ کر ژٕ وٕشنیر ووٚتھ کھو۔ مےٚ تہِ نہ چھُنہٕ آز پَنُن صحت ٹھیٖک کِہیٖنۍ۔ یِہوٚے چکر ہیوٗ چھُم باسان۔ اَکھ تہِ چھُم یِہوٚے ہارٹَس یِہوٚے دم ہیوٗ۔ پٮ۪ٹھَے اوس کوٗرۍ اوٗرۍ گژھُن تہٕ کیٛاہ کَرٕ؟ عرفان صٲب تہِ آسہِ اورٕ پَکان۔ بہٕ ترٛاوَے یِہوٚے آرام ہیوٗ۔ بہٕ ترٛاوَے کَلہٕ پَتھر 5 مِنٹَن۔ اُف۔ واے خۄداے، اَسہِ کٕہٕنٛز نظر لٔج میٛانہِ خۄداے۔ واے۔ واے خۄدایا، پنٕنۍ یٲری کٔرۍزِ میٛانہِ خۄداے۔ السلام علیکم۔ وعلیکم السلام۔ لالا، ٹھیٖک پٲٹھۍ چھُکھ حض؟ ہے گوٚبرا، کَتہِ چھُس ٹھیٖک؟ بہٕ حض آیَس سُلے، مےٚ دوٚپ وۄنۍ یِمو سُلے اورٕ پھیٖرِتھ۔ ہتا گوٚبرا، کیٛاہ وَنَے، مےٚ نہ چھُنہٕ پَنُن صحت آز ٹھیٖک کِہیٖنۍ۔ خیریت چھا، ژٕ چھُکھ حض ٹھیٖک پانہٕ؟ یِہوٚے چکر ہیوٗ آم گوٚبرا، پٮ۪ٹھٕ چھُم یِہوٚے ہارٹَس یِہوٚے ٹاسرٕ ہارَے۔ اَکھ زَلہٕ کٔرٕم نہٕ گوٚبرا راتَس۔ گوٚبرا، وۄنۍ کر ژٕ کٲم، تُلُن یہِ کوٗر، بٔلکِس خۄدایَن بوٗز، أمۍ کٔر کَتھ، تہٕ پَتہٕ چھُ سورُے ٹھیٖکھٕے۔ تہٕ نِن ژٕ یہِ۔ لالا تَلہ میون مان، وَلہ وۄتھ ژٕ تہِ وۄنۍ اَسہِ سۭتۍ۔ ہے نا گوٚبرا، مےٚ نہ چھُنہٕ حِسابٕے سیوٚد، کیٛاہ کَرٕ؟ دَپے مےٚ لالہٕ پاکہٕ وۄنۍ ژٕ تہِ تہٕ۔ ہے نا گوٚبرا۔ اے، کوٗری، کوٗری ووٚن مےٚ یہِ زُو وۄتھِ تھوٚد۔ وۄتھِ۔ وٲے خۄدایہِ، اَسہِ کٕہٕنٛز نظر لٔج۔ وۄتھ ووٚن مےٚ یہِ زُو۔ اَدٕ حظ لالا، کینٛہہ نہ حظ چھُنہٕ، وۄنۍ ییٚلہِ وۄنۍ مانان چھُکھ ژٕ، ترٛاو حظ آرام، ژےٚ چھِ کَلَس دود۔ ترٛاو، ترٛاو حظ، نہ حظ، ترٛاو حظ، ترٛاو حظ، وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ، مہ حظ ایٖزا، مہ حظ ایٖزا پانَس، بیٚہہ حظ پَتھر۔ وَلہٕ حظ، بہٕ حظ نِمَے۔ نیرِ ووٚن مےٚ یہِ زُو، نیرِ۔ وَلہٕ حظ، وَلہٕ حظ، بیٚہہ حظ، بیٚہہ حظ، بیٚہہ حظ آرام سان، بیٚہہ حظ آرام سان۔ ترٛاو حظ مےٚ، وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ۔ اے خۄدایا۔ وَلہٕ فلک۔ اے کیٛاہ کَرو؟ پَکھ، پَکھ آرام سان۔ اَدٕ حظ لالا، بیٚہہ حظ ژٕ پریشٲنی روٚستُے، ہا؟ نیر خۄدایَس حوالہٕ۔ گوٚبرا، بیگ ہا روٗدُے ییٚتی، نیوٗر۔ پَکھ فلک۔ نیوٗر بیگ۔ اَدٕ حظ بیٚہہ ژٕ، ہا؟ پریشٲنی روٚستُے حظ بیٚہہ۔ تیٚلہِ حظ اَنَے بہٕ دوا تہِ اورَے۔ نہ گوٚبرا، مےٚ نہ چھُنہٕ ضوٚرَتھ، نیر۔ اَدٕ حظ بیٚہہ حظ خۄدایَس حوالہٕ۔ نیر خۄدایَس کوٚرمُکھ حوالہٕ۔ اَدٕ حظ پریشٲنی روٚستُے حظ بیٚہہ ژٕ۔ خۄدایَس کٔرمو حوالہٕ۔ پَکھ آرام سان، پَکھ آرام سان۔ میٛانہِ خۄدایہِ کَرُکھ پَنُن یٲری۔ فلک۔ فلک۔ لالچ تہِ نہ چھُنہٕ گژھان برداشت سۭتۍ پَکُن۔ فلک۔ ہتے لالہٕ تہِ نہ چھُنہٕ زرار وٲنی چون ژھوٚپ روزان۔ فلک۔ ہتے اَکہِ لَٹہِ کَر تہٕ کَتھ بیٚیہِ واپَس مےٚ سۭتۍ۔ مےٚ حظ چھُ باسان زَن مےٚ سۭتۍ چھُنہٕ وٕنکیٚس کٕہٕنۍ، فلک۔ فلک، بہٕ حظ چھُس چون گۄناہ گار۔ مےٚ نَے اوس نہٕ راے۔ ژٕ چھَکھ یوٗت محبت مےٚ سۭتۍ کران، فلک۔ یہِ ہا گٔے ژےٚ سورُے میانہِ سۭتۍ، فلک۔ فلک، اَکہِ لَٹہِ کَر تہٕ مےٚ سۭتۍ کَتھ۔ بیٚیہِ تِتھَے پٲٹھۍ یِتھ کٔنۍ اَمہِ برٛونٛہہ ٲسٕکھ مےٚ سۭتۍ کَتھ کَران، فلک۔ فلک، مےٚ نَے چھُے نہٕ گژھان برداشت، ژٕ کَرَکھ ژھوٚپ، فلک۔ فلک، فلک، فلک۔ کم از کم کر تہٕ اَکہِ لَٹہِ کَتھ، بہٕ حظ چھُس عرفان، فلک۔ فلک، اَکہِ لَٹہِ کر تہٕ وۄنۍ مےٚ سۭتۍ کَتھ، فلک۔ مےٚ گوٚو چانہِ بدلہٕ سیٖنَس دَب، فلک۔ فلک۔ رو رو کے تھک گئے نینا نمانے، ہائے ربا، کوئی میرے دل دا ہٮ۪کتھ تہِ چھَم نہٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ بِچٲر اگر نہٕ پیٚمٕژ آسہِ ہے کوٗر، سۄ ٲس سٲرسٕے یَتھ صفٲیی کَران۔ آے میٛانہِ خۄدا۔ آے، تھکان چھُس۔ میٛانہِ خۄدایا۔ سوٗر چھُم گوٚمُت تَنہٕ، یَنہٕ یہِ کوٗر پیٚیَم۔ اَژٕ وارٕ وارٕ، اَژٕ وارٕ۔ کیٛاہ کَرٕ؟ السلام علیکم۔ وعلیکم السلام۔ لَلہ، ٹھیٖک چھُکھ ژٕ؟ ووٚتھمُت چھُکھ بیٚیہِ پَتھر۔ ہتا گوٚبرا۔ بیٚہہ ژٕ آرام سان۔ لَلہ۔ گوٚبرا، کَتھ ما کٔر أمۍ کورِ؟ کِہیٖنۍ حظ، وۄنۍ اَسہِ چھِ تِتھَے کٔنۍ فی الحال۔ پَنٕنۍ کَرِ اَسہِ مےٚ تہِ کوٗشِش۔ یہِ چھُ خۄداے سٕنٛدِ طرفہٕ آسان۔ ہتا گوٚبرٕ، کیٛاہ چھُ وَنان، مہ پَشتاو۔ کینٛہہ نہ چھُنہٕ لالہ۔ بہٕ ہا چھُس دَپان، اَسہِ کیٛاہ؟ کینٛہہ نہ چھُنہٕ لالہ، بوٗزُو۔ بہٕ ہا نیرٕ، مےٚ ہا گژھِ وٕنکٮ۪س ژیر، مےٚ چھِ نفر بیٛاکھ ترٛاوُن گاڑِ منٛز گرِ۔ سُہ اوسُم کران ٲدۍ فون۔ تہٕ وۄنۍ چھُ سہل، صُبحن یِمے بہٕ تھوڑا لیٹٕے پہم۔ ہتا گوٚبرا، میٛانہِ گرِ نہ چھِنہٕ ژےٚ چایہِ دام تہِ بَنان۔ کینٛہہ نہ چھُ لالہ، پُشراو خۄدایَس۔ بیٚہہ ژٕ، بہٕ ہا نیرے۔ اچھا، نیر خۄدایَس۔ بہٕ یِمے صُبحن لیٹٕے پہم، ہا؟ خۄدایَس کوٚرمُکھ۔ اَدٕ سا بیٚہہ خۄدایَس۔ نیر رۄبَس حوالہٕ۔ آے خۄداے۔ میٛانہِ کورِ۔ اَتے کوٗرۍ ووٚنمَے زُو پَنُن۔ بہٕ چھُس دَپان، ماسہِ آمُک رٮ۪تھ ٲسٕکھ ژٕ رٮ۪تُک رٮ۪تھ بَران۔ کوٗرۍ، وٕنکٮ۪س چھَکھ یِمَن حالاتَن منٛز۔ کوٗری، تُلے اَکھ کَتھ کَر۔ کوریو، ہے مےٚ چھِ وٲنِج پھٔٹمٕژ۔ تُلے اَکھ کَتھ کَرٕ۔ تُلے مےٚ مٲلِس سۭتۍ کَر اَکھ کَتھ۔ کوٗری ووٚن مےٚ، ہے زُو، گَرَس منٛز تہِ چھُنہٕ کٕہٕنۍ چیٖز، اَکھ چیٖز تہِ چھُنہٕ کُنہِ۔ سٲری چیٖز چھِ مۄکلیمٕتۍ۔ وۄنۍ ہیٚکَس بہٕ کوٗرِ صُبحٲے دُکانَس پٮ۪ٹھ، کیٛازِ عرفان صٲبَن تہِ دوٚپ، صُبحَس یِمہٕ بہٕ ژیٖری پَہمَتھ۔ کوٗری ووٚن مےٚ، ہے زُو، بیٚہہ ژٕ، ووٚن مےٚ، ہے زُو، بہٕ کَرٕ یَپارِ کَنہِ سِنِس وُشنیر۔ بیٚہہ ژٕ کوٗری۔ صُبحٕچ 8 تہِ بجے۔ دُکاندارس نِش تہِ اوس گژھُن۔ چیٖز کینٛہہ چھِم اَنٕنۍ، کیٛازِ ماسیام چھُ۔ بہٕ گژھٕ ہے مےٚ کِنۍ دُکانس پٮ۪ٹھ، بہٕ اَنہٕ یِم چیٖز۔ بہٕ وٕچھے گۄڈٕ پونٛسہٕ ٲسۍ مےٚ یَتھ منٛز۔ پونٛسہٕ چھِ ییٚتھۍ منٛز۔ وۄنۍ زَن یہِ پننہِ چشمہٕ چھَم وِزِ وِزِ پنٕنۍ یٲری کران۔ پَکھ سا پانہٕ، بہٕ یِمے دُکاندارسٕے نِش پھیٖرِتھ۔ ژےٚ چھُ گۄڈٕ اورَے یُن پھیٖرِتھ۔ اے خۄداے، میٛانہِ خۄدایہِ کَرَکھ نہ پَنٕنۍ یٲری۔ خرچہ تھوٚو تہٕ ژےٚ کیٛاہ خرچہ تھوٚو؟ خرچہ تھوٚو تہٕ ژےٚ پریشان، مےٚ چھُ رۄپیہِ 1000 ہا جمع پانَس پٮ۪ٹھ حظ۔ قرآنُک قسم، مےٚ چھُ گژھان، مےٚ چھُ گژھان جمع۔ السلام علیکم گوٚبرا۔ السلام علیکم۔ وارٕ پٲٹھۍ چھِوا؟ اَصٕل پٲٹھۍ چھا؟ اچھا، ٹھیٖک، گَنہٕ کاک ٹھیٖک پٲٹھۍ چھُکھ حظ؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ گوٚبرا۔ باقٕے چھِو حظ گَرِ ٹھیٖک؟ شُکُر ہتس خۄدایَس کُن۔ تہٕ مےٚ ٲسۍ یِم چیٖز زٕ ترٛےٚ ضوٚرَتھ، باقٕے نہ کینٛہہ گوٚو۔ لالا، چیٖز بَنَن سٲلِم۔ مےٚ وَن تہٕ، ژےٚ اوسُے تٔمِس کورِ گوٚمُت ایٚکسِڈنٹ پٔتمہِ لَٹہِ، تٔمِس چھا آز فرقٕے؟ ہتا گوٚبرا، کیٛاہ وَنَے، کیٛاہ فرق؟ ہتا تَمہِ کورِ ہا چھُنم سۄنہٕ کوٚرمُت۔ گوٚبرٕ، بہٕ ہا چھُس دَپان، سُہ کُس دۄہ آسہِ، ییٚلہِ سۄ کوٗر بیٚیہِ کھڑا گژھِ؟ تہِ حظ زانٮ۪م پننُے پان گوٚبرا۔ یہِ نہ سا پیٚیَم تنہا زانٮ۪م پنُن پان، مےٚ نہ چھُنہٕ نہ راتھ کُنہِ تہٕ نہ چھُم دۄہ کُنہِ۔ مےٚ وَن تہٕ ژٕ لال، ییٚمۍ أمِس سُہ ٹاس اوس اوٚنمُت، سُہ رچوتھا نا ژےٚ پَتہٕ؟ ہتا گوٚبرا، ییٚلہِ بہٕ لوٚگُس مُصیٖبتس سۭتۍ، اہن بہٕ کپٲرۍ ژھارہن پتہٕ سُہ؟ وۄنۍ ہا رٹٮ۪س پُلیٖس پانے گوٚبرا۔ ہتا گنیا، ژےٚ چھُے زیادٕ سیوٚد لوگمُت۔ تھوٚد گٔے جاے ؤتھِتھ، تٔمِس دِژے پیٚژِ بنہِ نوٗن۔ ہتا لژھ کاکہٕ، ہتا بہٕ ہا چھُس أمِس کورِ ہٕنٛدِ وازنن ووٚلمُت۔ ہتا نتہٕ نہ آسہٕ نہٕ تِم کتھٕ۔ نہ، کۄٹھٮ۪ن پٮ۪ٹھ گژھ تھوٚد ؤتھِتھ، سُہ چھُنہٕ ترٛاوُن۔ مےٚ نہ اوس نہٕ نہ یوکُن وار نیرنس، نہ چھُم یوکُن وار۔ نہ، زیادٕ مہ لاگ ژٕ مردٕ، ژٕ روز کھڑا، کھڑا روز، ہمتس منٛز روز۔ ہتا گٔے، یہِ اوس نہٕ ژےٚ سۭتۍ، یہِ زن اوس مےٚ سۭتۍ۔ پتہٕ کیٛاہ گوٚو؟ یہِ اوسُے کۄٹھٮ۪ن پٮ۪ٹھ، یہِ چھُنہٕ ترٛاوُن۔ أمِس چھُ رتھ کڑُن۔ اہن لژھ کاکا، یہِ ہا چھےٚ صحیح کتھ۔ چٲنۍ کتھ ہا چھِ ارداں۔ أسۍ چھِی نہ ژےٚ سۭتۍ سۭتۍ۔ اَسہِ پیٚیہِ چانہِ بدل خوٗن تہِ دیُن۔ ہتا خۄداے تھٲینووُ صحت۔ اگر نہٕ مےٚ تُہۍ ہمساے تہِ ٲسِو تہٕ بہٕ نہ روٗدُس نہٕ کُنہِ لایقٕے۔ اَسہِ پیٚیہِ چانہِ خٲطرٕ قۄربٲنی دِمو أسۍ چانہِ خٲطرٕ۔ ہتا لژھ کاکا، ووٚنمَے حظ یِمن چانٮ۪ن کلامن۔ اگر نہٕ مےٚ تُہۍ ٲسِو تہٕ بہٕ کتھ لایق روٗدُس؟ ژٕ سپد کھڑا پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ، أسۍ چھِ ژےٚ سۭتۍ سۭتۍ۔ ادا کینٛہہ نہ چھُنہٕ پرواے، خۄداے کٔرنووُ یٲری تۄہہِ تہِ پانہٕ۔ وۄنۍ؟ چلو گوٚبرٕ، کۄل دِ مےٚ یِم سودا چیٖز۔ دِ سا أمِس یِم چیٖز جلدی جلدی۔ یہِ چھُ بِچور خراب کوٚرمُت۔ دِ گوٚبرا۔ وَن سا ژٕ کیٛاہ کھٮ۪کھ؟